السلام علیکم پیارے بچو، امید ہے کہ آپ سبھی خیریت سے ہوں گے۔ سبجیکٹ اردو اور آج کا موضوع ٹیچر۔ ٹاٹھیو بچو، پٮ۪ٹھ کنہِ چھِ کینٛہہ الفاظ، یِہُنٛد معنی زانو۔ آؤ معنی یاد کریں۔ ودیا علم، اور یُس زن ودیہُک مطلب چھُ، ودیا میٖنز گوٚو علم، ساگر گوٚو سمندر، ٹیچر چھِ ونان استادس، بدن گوٚو جسم، اجالا گوٚو چمکدار یا سفید، پیغام گوٚو پیام۔ عزیز بچو، سون موضوع چھُ ٹیچر۔ ٹیچر چھُ، تُہۍ چھِو زانان، سۄ اکھ خاص شخصیت، یُس زن أکِس پایلاٹس تہِ چھُ پرناوان، ڈاکٹرس تہِ چھُ پرناوان، اور أکِس آفیسرس تہِ چھُ پرناوان۔ اُستادٕے چھُ سُہ یُس زن أمِس لۄکٹِس بچس تھپھ چھُ کران، ییٚمِس نہٕ کِہیٖنۍ چھِ پَے آسان، اور تَمہِ پتہٕ چھُ أمۍ سٕنٛدِس دٮ۪ماغس منٛز وارٕ وارٕ یہِ علم ترٛاوان، آپراوان۔ کِتھ پٲٹھۍ چھُ سُہ آپراوان؟ تَمہِ اندازٕ چھُ أمِس یہِ انڈرسٹینڈنگ کران، اور أمۍ سٕنٛزِ زندگی منٛز چھِ واریاہ اُستاد یِوان پتہٕ۔ یِم اُستاد چھِ أمِس زندگی ہٕنٛدِس ہر موڑس پٮ۪ٹھ رہنمٲیی کران، رہبری کران، ہیٚچھناوان، ییٚتٮ۪ن تہِ کانٛہہ ڈِفکلٹی چھِ گژھان أمِس۔ اور پتہٕ چھُ أکِس عزیٖز، أکِس تھٔدِس مُقامس پٮ۪ٹھ یہِ واتان۔ تہٕ الغرض، اوے چھُ میں تو سب سے بہتر ہوں گا، ودیا کا ایک ساگر ہوں گا۔ اُستادٕے چھُ بہتر آسان، اتھ چھُنہٕ کٕہٕنۍ تہِ شک، تِکیازِ اُستادٕے چھُ سُہ یُس زن أکِس ڈاکٹرس تہِ چھُ بناوان، أکِس پایلاٹس تہِ چھُ بناوان، أکِس انجینئرس چھُ بناوان، اور پٔزۍ پٲٹھۍ چھُ بہتر اُستاد، ودیا کا ایک ساگر ہوں گا۔ تِکیازِ ودیا وٕچھِو تُہۍ، ودیا گوٚو علم، ساگر گوٚو سمندر۔ یہِ چھُ اکھ اہم علمُک اکھ سمندر آسان۔ BA، MA پڑھ کر رہوں گا۔ بہٕ ہسا پرٕ BA، بہٕ ہسا کرٕ BA، بہٕ ہسا کرٕ MA، دیکھنا ایک دن ٹیچر ہوں گا۔ اور تُہۍ وٕچھزیو، بہٕ بنہٕ اکہِ دۄہ اکھ اُستاد۔ تمنا چھُ کران یہِ بچہٕ۔ پڑھنا پڑھانا کام، ٹیچر میرا نام۔ تِکیازِ أکِس اُستاد سٕنٛز کٲم چھِ آسان پرناوٕنۍ، پرناوُن، لیکھناوُن، بچہِ سمجھاوٕنۍ۔ اور خوب سجے گا میرا نقشہ۔ اور یِتھ پٲٹھۍ بنہِ أمۍ سُنٛد نقشہٕ گژھِ سٔجِتھ۔ صاف بدن پر اجالا کرتا، رٕتِس جسمس پٮ۪ٹھ، صاف جسمس پٮ۪ٹھ اکھ چمکوُن کرتا، سر پر ٹوپی، پیر میں جوتا۔ اور اُستاد چھُ آسان اکھ معزز انسان، أمِس چھِ آسان کلس پٮ۪ٹھ ٹوٗپۍ اور کھۄرن چھُس آسان بوٗٹھ لٲگِتھ، ناک پہ عینک، ہاتھ میں ڈنڈا۔ اور نستہِ پٮ۪ٹھ چھِ آسان أمۍ سٕنٛز، اکثر آسہِ تۄہہِ وٕچھمُت، یِم زن برٛونٛہٕکۍ اُستاد ٲسۍ، تِمن اوس یِم چیٖز سٲری آسان۔ آز کل چھِ کمٕے کم یِوان لبنہٕ۔ ٹوٗپۍ چھِ آسان وۄنۍ کمٕے پہم کلس پٮ۪ٹھ، اور ناک پہ عینک، اور عینک چھِ آسان وٕنکٮ۪ن، تُہۍ چھِو وٕچھان واریاہن اُستادن چھِ عٲنکھ لٲگِتھ آسان۔ ہاتھ میں ڈنڈا، ڈنڈٕ تہِ چھُ وۄنۍ غٲبٕے، وۄنۍ چھُنہٕ آسان ڈنڈٕ کینٛہہ۔ منہ میں کچھ بادام، اور ٲسس منٛز چھِ کینٛہہ بادام آسان ژاپان۔ اور ٹیچر میرا نام، تہٕ أمۍ سُنٛد چھُ ناو آسان اُستاد۔ یعنی کہِ یِمے کیریکٹٲرٕس، یِتھی رٕتۍ کیریکٹٲرٕس، رُت کردار چھُ آسان أکِس اُستادس منٛز، یُس زن اکھ مہذب انسان چھُ آسان، اکھ معزز شخصیت چھِ آسان۔ بینچ پہ لڑکے بیٹھے ہوں گے، اور پتہٕ چھِ، یہِ چھِ لڑکہٕ چھِ آسان بینچس پٮ۪ٹھ، تِکیازِ یہِ چھُ امہِ ساتہٕ، یہِ چھِ یِوان، یہِ بچہٕ چھُ ونان، بہٕ بنہٕ اُستاد، کیٛاہ کیٛاہ وٕچھٕ بہٕ اور کٕم کٕم خصوٗصیت آسن مےٚ اور برونٛٹھ کَنہِ آسن یِم لڑکہٕ بینچن پٮ۪ٹھ، اپنی کتابیں پڑھتے ہوں گے، اور تِم آسن کتابہٕ پران۔ اور جو لڑکے گندے ہوں گے، اور یِم لڑکہٕ زن گندٕ آسن، آنکھیں کھولے سوتے ہوں گے، آنکھیں کھولے سوتے ہوں گے، أچھ کھوٗلِتھ شۄنٛگِتھ۔ یعنی کہِ تِم شُرۍ یِم زن باسان چھِ ظٲہِر یِم چھِ ہُشیار، مگر دٮ۪مٲغی طور چھِ آسان تِم کوٚت تام وٲتمٕتۍ، لہذا آنکھیں کھولے سوتے ہوں گے، زن چھِ آسان بظٲہِر چھِ آسان تِمن أچھ یَلہٕ، مگر چھِ آسان تِم شۄنٛگِتھ۔ یِم تہِ چھِ کینٛہہ بچہِ اُستادس پٮ۪وان وٕچھِنۍ، ییٚلہِ پتہٕ پرناونٕچ کٲم چھُ کران شروٗع۔ ہوں گے وہی ناکام، اور یِمے بچہِ چھِ پتہٕ ناکام گژھان، یِم زن نہٕ اٹینٹِو چھِ کلاسس منٛز روزان کینٛہہ۔ ٹیچر میرا نام، میون ناو چھُ اُستاد۔ مجھ سے ہر ایک خوب پڑھے گا، مے نِش پرِ ہر کانٛہہ، تِکیازِ کوئی بھی لڑکا نہ پٹے گا، کان پکڑ مرغا نہ بنے گا، رونے والا خوب ہنسے گا، میرا ہے پیغام، ٹیچر میرا نام۔ کان پکڑ مرغا نہ بنے گا، رونے والا خوب ہنسے گا۔ اُستاد چھُ اَتٮ۪ن یہِ فرماوان کہِ بچہِ چھُ اَتٮ۪ن یہِ فرماوان کہِ مےٚ نِش ہسا پرِ ہر کانٛہہ، اور یُس زن کوئی بھی لڑکا نہ پٹے گا، نہ پٹے گا، کان پکڑ مرغا نہ بنے گا، رونے والا خوب ہنسے گا۔ یعنی کہِ بہٕ کرٕ تٔمِس تِژھ رہنمٲیی، بہٕ کرٕ أمِس تَمہِ انداز، کرٕ بہٕ أمۍ سُنٛد، بناو بہٕ تیُتھ ماحول، تیُتھ کرٕ بہٕ اَتٮ۪ن ماحول کرٛیٹ، یُتھ زن ہر کانٛہہ بچہِ پرِ اور مرغا بناونٕچ پیٚیہِ نہٕ ضروٗرت کینٛہہ، یعنی کہِ چوب دِنٕچ چھنہٕ ضروٗرت کینٛہہ، بلکہِ کرِ اَتٮ۪ن تِم سٹڈیٖز، تِم اوبزرویشنٕز، تِم اِنوویشنٕز یِمن بچن پٮ۪ٹھ کہِ کِتھ پٲٹھۍ پرناوکھ، تِکیازِ یہِ چھےٚ اُستاد سٕنٛزٕے کٲم آسان، پیارے بچو، یُس زن سمجھان چھُ کُس بچہِ چھُ کم ذہنی طور چھُ یہِ کمٕے پہم، تِکیازِ کینٛہہ پریشٲنی چھِ آسان تٔمِس، گریلوٗ پریشٲنی، اور پتہٕ چھُ امہِ ساتہٕ تہِ أمِس بچس یِہوٚے اُستادٕے رہنمٲیی کران اور بالآخر، ٲخٕر چھُ پتہٕ سُہ أکِس رٕتِس مقامس پٮ۪ٹھ واتان، أکِس تھٔدِس مقامس پٮ۪ٹھ واتان۔ حتیٰ کہِ اگر سُہ زندگی منٛز، مطلب، کمزورٕے چھُ آسان پرنس منٛز، مگر اُستاد چھُ سُہ آسان یُس أمِس رہبری چھُ کران۔ کُنہِ ساتہٕ چھُ وٕچھان، کُنہِ ساتہٕ چھُ اُستاد پننہِ چندٕ منٛز پونٛسہٕ کران اور أمِس بچس چھُ لاگان، اور یِہوٚے اُستاد چھُ، کانٛہہ بچہِ چھُ آسان گریلوٗ ڈِسپیوٗٹٕس چھِ آسان، گریلوٗ پریشٲنی چھِ آسان، اور یہِ اُستادٕے چھُ تٔمِس گرٕ گٔژھِتھ تور گژھان، تِمن والدینن سمجھاوان، یُس زن تۄہہِ یہِ بچہِ چھُو، یہِ چھُو تۄہہِ اکھ انمول، یِہوٚے بچہِ، انمول چیٖزا اکھ، یِہوٚے بچہِ چھُو تۄہہِ، اگر أمِس بچس پٮ۪ٹھ تُہۍ محنت کٔرِو اور پگاہ بنِوٕ تۄہہِ یہِ بُجرُک سہارٕ۔ اور تِم پیرنٹس تہِ چھِ، پیارے بچو، مانان۔ اور تۄہہِ آسِوٕ وٕچھمُت واریاہ بچہِ یِم زن گریلوٗ واریاہ کنڈِشن ٲس تِہنٛز خراب، اور پتہٕ گوٚو یہِ اُستاد، أمِس سمجھٲے تِم، اور ٲخٕر وٲتۍ تِم تہِ أکِس تھٔدِس مقامس منٛز تہٕ اور تِہنٛدیو پیرنٹو کوٚر پتہٕ آرام۔ مگر اور پتہٕ چھِ یِم پیرنٹس تہِ أمِس اُستادس دُعا دِوان، تِکیازِ یہِ چھُ سُہ اُستاد، أکِس اُستادس، اَسہِ تہِ اُستادس پَزِ اکھ رُت اُستاد بَنُن، اور بچن تہِ پَزِ ہمیشہِ أمِس اُستاد سُنٛد مانُن۔ اور اُمید چھِ، پیارے بچو، تۄہہِ آسِوٕ یہِ أزیُک یہِ موضوع سمجھمُت۔ بِہِو خۄدایَس حوالہٕ۔